جی۔ ہے، کیٛاہ سا؟ ماما کَر چھَم آز کٲنۍ۔ کر چٲنۍ ژٕ بنٛد، أسۍ گژھو آز گاڈٕ رَٹنہِ۔ ہے، مےٚ اوس باسان، اَسہِ چھِ یِوان واریاہ نفر حظ یور۔ ییٚتہِ ما حظ گژھِ مُشکِل؟ نہ، مُشکِل گژھِ نہٕ، أسۍ گژھو گۄڈٕ گاڈٕ رَٹنہِ، پَتہٕ وٕچھو أسۍ کیٛاہ کَرو۔ چلو، ٹھیٖک کر ژٕ گۄڈٕ چوکی بنٛد، آز گژھی زنان تہِ خۄش۔ یہِ کَرو حظ بنٛد ییٚتہِ۔ کر ژٕ یہِ بنٛدٕے۔ کر جلدی بنٛد چوکۍ۔ صاحب، کُنٛز ما ژےٚ اَتھِ؟ نہ، نہ، کُنٛز چھےٚ ژےٚ اَتھِ۔ ہے، پھٕٹیا کٲنٛسہِ تہِ، مگر کُنٛزا چھےٚ ژےٚ اَتھِ۔ آ، لٔج حظ، لٔج حظ۔ کر جلدی بنٛد۔ کوٚر حظ بنٛد صاحب۔ بس۔ ژٕ کیٛاہ برٛونٛہہ پکان؟ ہے، اَدٕ حظ صاحب، صاحب۔ پتہٕ کوٚت آس مےٚ پکان؟ صاحب، صاحب۔ ژٕ بنیکھا صاحب أتھسٕے کالس؟ صاحب۔ او۔ ژٕ وَن حظ مےٚ، اَسہِ چھِ حظ اَپارِ رَٹنہِ گاڈٕ کِنہٕ یَپارِ؟ اَسہِ چھِ گاڈٕ رَٹنہِ یَپارِ۔ یَپارِ حظ؟ آ۔ مگر یورَے تَرو کَپٲرۍ؟ او، مےٚ گٔے 27 ؤری ایٚکسپیٖریَنٕس، کوٚر نہ یا رام، بہٕ ما کَرٕ ژٕ ٹرٛانَسفَرٕے؟ نہ حظ صاحب، تیٚلہِ کیٛاہ چھُے کَرُن؟ غلطی حظ وٕچھ، گٔے۔ بہٕ کِتھ پٲٹھۍ وَسہٕ، کَر مےٚ فالو۔ کیٛاہ نوٚوُے سنتری آمُت، بہٕ ما کَرٕ ژٕ ڈِلیٖٹَے؟ ہے صاحب، غلطی حظ گٔے صاحب، ژٕ تَر حظ، بہٕ حظ کَرَے ژےٚ فالو صاحب۔ تھاو نظر، کر مےٚ فالو۔ ٹھیٖک حظ صاحب۔ صاحب، مےٚ چھِ حظ وَسُن؟ او، وَس، اَدٕ کیٛاہ کَرَکھ؟ کِنہٕ پانَے رَٹَکھ گاڈٕ حظ؟ نہ، وَس ژٕ سۭتۍ۔ اَکھ مِنٹ حظ صاحب۔ وَس جلدی، وَس جلدی۔ صاحب، مُشکِل حظ چھِ۔ او، وَس کوٚر نہ یا رام خۄدایَن، وَس جلدی۔ لوٗر رَٹ حظ۔ وَس جلدی، وَس جلدی۔ رَٹَکھ، پَکھ۔ ہے صاحب، کینٛہہ نہ چھُنہٕ صاحب، کینٛہہ نہ، ژےٚ چھےٚ ٹرینِنگ 27 ؤرِین۔ ماما چھُ وٕچھان۔ کٕہٕنۍ نہٕ پٮ۪ٹھَے یوت۔ صاحب، لٔجَس کانٛہہ گاڈا؟ گاڈا چھَنہٕ لَگان کٕہٕنۍ۔ صاحب، وَن سا۔ گاڈا چھَنہٕ لَگان کانٛہہ، ژےٚ لٔجَس کانٛہہ؟ ییٚتہِ درٛاے نہٕ کٲمہ شٲمہ کِہیٖنۍ۔ اہن حظ۔ بہتر تہٕ افضل روزِ أسۍ کھُلاوو چوکی۔ ٹھیٖک حظ صاحب، مےٚ باسان تَتہِ ووت، أسۍ نیرو۔ تَتہِ ما یی کانٛہہ۔ تٔتی ما کَرِ کینٛہہ چارا وارا۔ آ، ییٚتہِ ژَلو أسۍ۔ چلو ٹھیٖک حظ صاحب۔ أمِس نیرَن 2000 رۄپیہِ، کم سے کم نیرَن أمِس 2000 رۄپیہِ۔ أمۍ دِتۍ تِم 500 رۄپیہِ، یِمَن چھَنہٕ آز یِوان چپاتھ تہِ۔ وۄنۍ بہٕ کیٛاہ کَرٕ یِمَن 500؟ وَلہٕ وۄنۍ وٕچھو، نیرو وٕنکیٚنَس۔ خبر یہِ چھُنہٕ فون تہِ نہٕ تُلٲنی۔ أمۍ کوٚرنَس بہٕ پریشان۔ کیٛاہ کَرٕ بہٕ؟ بہٕ لوگنَس أمۍ تَپارِ واللہ۔ وۄنۍ چھُ بہتر، مےٚ باسان، اَکھ چیٖز کَرٕنۍ کٲم، بہٕ نیرَے وۄنۍ ییٚتہِ۔ کیٛازِ ییٚتَتھ گوٚو تھوڑا بہت مُشکِلٕے وۄنۍ، میون تہِ وۄنۍ میون رُکُن۔ بہٕ ژھانٛڈٕ وۄنۍ بہتر گۄڈٕ یِہوٚے۔ یہِ گٔژھ مےٚ لَگنی ییٚتہِ أمِس ہاوٕنۍ۔ أمۍ تہِ کوٚرنَس نہٕ بہٕ گَرُک نہٕ تہٕ نہ کوٚرنَس بہٕ بیٚیہِ کٲنٛسہِ ہُنٛد۔ أمۍ کوٚرنَس بہٕ پریشان۔ وَلہٕ وۄنۍ ژھانٛڈَن بہٕ اَپٲرۍ، اگر میلہِ اَتہِ۔ بَلاے ما کَرِ پریشان، یَتھ آسہِ فونٕے تھاوُن وٕچھان۔ السلام علیکم۔ ہے، ژٕ کَتہِ ٲسٕکھ؟ اَصٕل پٲٹھۍ۔ ایٚکچُؤلی اوسُس بہٕ اوٗرۍ، تَوَے مےٚ اوس نہٕ فونَس رِچارجٕے۔ ژےٚ اوترٕ رِچارٕج، ژےٚ مےٚ اوترٕ پونٛسہٕ دِتۍ مےٚ، ژےٚ وُچھی نا رِچارٕج بہٕ کِہیٖنۍ۔ نہ، مےٚ اوس تَمہِ دۄہ اوس مےٚ رِچارٕج، ایٚکچُؤلی مۄکلیو مےٚ اوترٕ۔ اَدٕ اوترٕ ژےٚ ووٚنُتھ نا اوترٕ بہٕ کَرے ژےٚ فون، پَتہٕ ما کوٚرُتھ ژےٚ فون؟ ژٕ چھُکھ نا یہِ دھوکہٕ بازے۔ بِذٲتی روٗد نہٕ مےٚ یادٕے، بیٚیہِ ٲس مےٚ مٔمی تٔتی۔ تَوَے۔ مٔمی کیٛاہ کٔری ژےٚ؟ مےٚ ٲس نہٕ تَوَے فون کٔرِتھ کِہیٖنۍ، نَتہٕ کَرٕہو تۄہہِ بہٕ ویٖڈیو کال۔ وٕچھ یہِ رِچارٕج چھی نا وۄنۍ کِہیٖنۍ۔ نہ، مےٚ چھُنہٕ وٕنکیٚنَس تہِ رِچارٕج۔ اَدٕ بہٕ دِمَے عٲش کٔرِتھ اَتہِ پونٛسہٕ کَرِ۔ نہ، تُہۍ حظ ترٛٲیزیو، یہِ چھُ میون نمبر، تُہۍ حظ ترٛٲیزیو مےٚ رِچارٕج پانَے۔ اَچھا، عٲش کٔرِتھ۔ ٹھیٖک چھا؟ او، چلو ٹھیٖک۔ ژٕ وَن تہٕ مےٚ، تۄہہِ ووٚنوٕ نہٕ مےٚ پَنُن تعارُف کوٚروٕ نہٕ تۄہہِ۔ ناو کیٛاہ چھُو تۄہہِ، کَران کیٛاہ چھُو تُہۍ؟ أسۍ حظ چھِ کَران مٮ۪وٕ باپار حظ۔ اَسہِ حظ چھِ پیٹٮ۪س 500-600 پیٹہِ حظ چھِ نیران پَنٕنۍ۔ اچھا۔ تہٕ بیٚیہِ حظ چھِ کَران باپٲری کامہِ دۄہ وامہِ دۄہ، اِنشاء اللہ چانہِ محبتہٕ سان چھُس بہٕ کَران بہٕ کامہِ دۄہ۔ اچھا، کامہِ دۄہ تہِ چھِو کَران؟ اَہَن حظ۔ پَران چھِو؟ آ، اَہَن حظ، بہٕ چھُس پَران۔ کَتھ کلاسَس؟ بہٕ چھُس بٔہمہِ پَران۔ بٔہمہِ چھِو حظ پَران؟ بیٚیہِ ترٛٲیزیو تُہۍ مےٚ رِچارٕج، پَتہٕ کَرٕ بہٕ تۄہہِ پانَے فون، ٹھیٖک چھِ حظ؟ پَتہٕ کیٛاہ بہٕ نیرٕ مگر ویٖڈیو کال حظ کٔرۍزِ مےٚ ضروٗر۔ ٹھیٖک چھُ، بہٕ کَرٕ تۄہہِ ویٖڈیو کال۔ اچھا، نیرو۔ ہے، ییٚلے مےٚ اَتیُک رِچارٕج ژٕ کھٮ۪کھ۔ نہ، نہ، بہٕ کَرے۔ آ، فون ہے کٔرۍزِ ضروٗر، مگر ویٖڈیو کالے کٔرۍزِ مےٚ ضروٗر۔ ٹھیٖک حظ، ٹھیٖک حظ۔ اچھا، بیٚہہ اللہ تعالیٰ ہَس حوالہٕ، اوکے، خدا حافظ۔ مےٚ کٔڑمٕژ سۄ گرِ اَمہِ موٗجوٗب۔ ژٕ لگکھ ییٚتٮ۪ن مُقابلی۔ بہٕ کوٚرتھس پریشان۔ بہٕ وَنسا، مےٚ چھے ژےٚ سۭتۍ پیوٚن۔ یہِ کیٛاہ، مےٚ کوٚرمُت ہا پریشان؟ اَہنہِ، ژٕ وٕچھ، اگر ژٕ مےٚ سۭتۍ ٲسٕکھ پٔتمیو ژورو ؤری پٮ۪ٹھ کران۔ ژےٚ گٔے نا مےٚ سۭتۍ 5 ؤری کران۔ اَہنہِ، یہِ گنٛد ٹھوٗل کَپٲرۍ پھوٚٹ منٛزٕ؟ ژٕ ٲسٕے نا مےٚ سۭتۍ کران، گۄڈٕنیُک آپشن کُس چھی ژےٚ؟ اَدٕ مےٚ کَتھ چھُ وَنان وۄنۍ کیٛاہ؟ ژھۄپہٕ کر، ژھۄپہٕ۔ او، أمِس سۭتۍ گۄڈٕنیُک عاشق چھُس بہٕ۔ بہٕ چھُسے أمِس سۭتۍ کَتھ کران، ژھۄپہٕ کر۔ نہ، نہ، یہِ چھِ مےٚ سۭتۍ کران، گۄڈٕنیُک عاشق چھُس بہٕ۔ ہے، ژٕ کَتھ أمِس لایان؟ یہِ آسہِ میٛٲنۍ۔ گۄڈٕنیُک عاشق چھُس أمِس توتہِ بٕے۔ مَزٕ کوٚرمَس۔ أمِس چھُ مےٚ سۭتۍ کَرُن، أمِس چھُ مےٚ سۭتۍ کَرُن خانٛدر توتہِ۔ کیٛاہ کَرِ ژےٚ سۭتۍ خانٛدر؟ کیٛازِ کَرِ نہٕ مےٚ سۭتۍ خانٛدر؟ اَدٕ کیٛاہ کَرِ؟ ژٕ دَپُس، کَس سۭتۍ کَرٕ خانٛدر؟ ہے، کَرِ ژھۄپہٕ، ہے، ننٛگٕرۍ، نیرِ ژَلہِ۔ کَتھ بوز میٛٲنۍ، یارا، یہِ چھے مےٚ سۭتۍ کَران۔ یارا، یہِ چھے مےٚ سۭتۍ کَران، أمِس چھُ خانٛدر توتہِ کَرُن مےٚ سۭتۍ، توتہِ چھُ أمِس مےٚ سۭتۍ کَرُن۔ ژٕ مانَے نہٕ ٲنٛٹھ، بہٕ چھُسے نہٕ ماننہٕ والٮ۪ن منٛز کِہیٖنۍ۔ بہٕ تہِ مانَے نہٕ یارا ٹوٹل کِہیٖنۍ۔ یارا، أمِس چھِ مےٚ سۭتۍ کَرُن تہٕ یہِ چھِ ژےٚ کیٛاہ لَڑٲے چھیا ژےٚ مےٚ سۭتۍ کَرٕنۍ تیٚلہِ؟ لَڑٲے چھیا مےٚ سۭتۍ کَرٕنۍ؟ اَدٕ لَڑٲے ہا، اَدٕ کیٛاہ؟ جان ہٮ۪مہٕ بہٕ چون أمِس۔ جان، جان ہٮ۪مہٕ بہٕ چون أمِس۔ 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 ہے، بَچہِ، ہے، بَچہِ، بَچہِ، ترٛاو ژٕ مےٚ یَلہٕ، یَلہٕ۔ ترٛاو ژٕ مےٚ یَلہٕ۔ ترٛاو ژٕ مےٚ یَلہٕ۔ ہے، مور نہٕ سا، مور نہٕ سا، بَچہِ۔ مور نہٕ سا، مور نہٕ سا، مور نہٕ سا، بَچا۔ بَچا، مور نہٕ سا۔ پہاڑا پیوٚو پٮ۪ٹھ۔ ہے، مور نہٕ سا۔ بَچا، خۄش گژھے خۄش، خۄش گژھے خۄش۔ روزے وۄٹھ، روزے خۄدایَن وۄٹھ۔ راے وَتہٕ خۄدایَن۔ کوٚرنَے رحم خۄدایَن میٛٲنۍ۔ کَتہِ چھِ عقل گاس کھیوٚن؟ اَکھ مِنٹ بوز گۄڈٕنٮ۪تھ۔ مےٚ چھُنہٕ ژےٚ سۭتۍ کَرُن، مےٚ چھُنہٕ کَرنُے۔ بوز بہٕ۔ یہِ گژھِ نہٕ کَرُن مےٚ سۭتۍ۔ ژےٚ مےٚ پَنٕنۍ پٮ۪ٹھ پونٛسہٕ کھیٚیِتھ۔ لَڑٲے، لَڑٲے چھِ ژےٚ مےٚ پونٛسہٕ کھیٚیِتھ، ژےٚ مےٚ سۭتۍ گٔے 4 ؤری کیٛاہ کَران؟ کَتھ بوز میٛٲنۍ۔ بہٕ نہ مانَے نہٕ یہِ۔ یارا، بہٕ تہِ نہٕ مانَے نہٕ، مےٚ چھِ گَرِکٮ۪ن شَرکٮ۪ن پَے، مےٚ چھِ رِشتہٕ دارَن تانۍ پَے۔ بوز بھاے میٛانہ میٛٲنۍ کَتھ۔ وَن سا۔ لَڑایہِ منٛز نیرِ نہٕ کینٛہہ۔ آ، یہِ چھِ پَے، لَڑایہِ منٛز نیرِ نہٕ کینٛہہ۔ مےٚ تہِ کھوٚت یارا تھَکھ۔ ییٚتہِ گژھِ قتل۔ یہِ چھِ پَیی قتل گژھِ۔ أسۍ کَرو اَکے ساتہٕ فٲصلہٕ کیٛاہ چھُ کَرُن۔ ٹھیٖک۔ فِتنہٕ روٚستُے۔ فِتنہٕ روٚستُے، ٹھیٖک۔ گَرٕ پٮ۪ٹھ واتہِ نہٕ مسلہٕ۔ ٹھیٖک چھُ۔ یہِ ژٕ وَنَکھ وۄنۍ لٲلی، ژےٚ کیٛاہ چھُے کَرُن؟ مےٚ کیٛاہ چھُ کَرُن؟ نہ کَرٕ بہٕ ژےٚ سۭتۍ، نہ ژےٚ سۭتۍ، بہٕ گژھٕ خۄدایَس حوالہٕ گَرٕ۔ کِنہٕ میون جان یا أمۍ سُنٛد جان چھُے ضوٚرَتھ؟ نہ، مےٚ کیٛاہ چھُ تُہُنٛدِس جانَس کَرُن؟ نار ژھٕنُن، تۄہہِ لَڑٲے وَڑٲے تہِ لَگاو اَتہِ پٮ۪ٹھ۔ ژےٚ کٔرِتھ دربدر أسۍ، ہا؟ گوٚو ژٕ چھُے نہٕ کورِ کٲنٛسہِ سۭتۍ۔ کیٛاہ چھُے ژےٚ کَرُن؟ ژےٚ کٔرِتھ دربدر أسۍ۔ نہ کَرٕ بہٕ ژےٚ سۭتۍ، نہ ژےٚ سۭتۍ، بہٕ گژھٕ گَرٕ، وَنان چھُسے نا بہٕ گژھٕ گَرٕ۔ أسۍ کَرو فاینَل یہِ مسلہٕ حل۔ اَسہِ چھا مسلہٕ کَرُن حل؟ اَسہِ وَن جواب۔ کیٛاہ کوٹَس منٛز چھِ گژھُن؟ ژٕ کیٛاہ کَران ییٚتَس، ہے؟ ژےٚ کیٛاہ باسان چھُ نا ییٚتہِ کیٛاہ چھُ؟ یہِ چھُ یہِ بوے، یہِ چھُ یہِ بوے۔ کیٛاہ رِشتہٕ دار چھِ یہِ؟ یہِ وَنہِ پانَے، وَنہِ وَن پانَے۔ ژٕ کُس یارا، ژٕ کُس یارا؟ یہِ چھُ مےٚ پَنُن جِگر یار۔ جِگر؟ مطلب، کیُتھ جِگر؟ عاشق۔ ہاں۔ أسۍ زٕ کٔرِتھ آلریڈی پریشان۔ بہٕ تہِ دَپان، یہِ کیٛازِ بہٕ منٛز أتھۍ پٮ۪ٹھ کیٛاہ؟ وٕچھتا، وٕچھتا، وٕچھتا کورِ کِژھ چھِ آسان۔ برابر یارا۔ ہاں؟ کورٮ۪ن پٮ۪ٹھ چھُ یارا۔ یارا بروسہٕ کَرُن۔ بوز، یہِ کَرنایہِ اَسہِ قتل پانہٕ ؤنۍ۔ برابر کَرنایہِ قتل یارا۔ یہِ کَرنایہِ، یہِ نا درٛاے نہٕ صحیح کوٗر۔ یِم آسہِ یارا بے وفا یِم کورِ آسان۔ ژھٕن مٲرِتھ۔ ژھۄپہٕ کر، ژھۄپہٕ کر، ژھۄپہٕ کر۔ ژھۄپہٕ کر۔ ژھۄپہٕ کر۔ موٗد ذرا، ہا؟ ہے، ژھٕنُن یہِ مۄکلیا؟ موٗد ذرا، شیلا۔ یہِ مۄکلیا؟ ہے، ژھٕنُن یہِ مٲرِتھ۔ سٲلِم کھوٚت چھُ چون۔ یہِ چھُ میون۔ سورُے چھُ أمۍ سُنٛدُے۔ اَتھو کوٚر قتل۔ میون کھۄتہٕ اَصٕل اوس یہِ مےٚ سۭتۍ کَران۔ تُہۍ ٲسِو اَکھ أکِس سۭتۍ مذاق کَران۔ سانہِ اَتھو کوٚر قتل، أسۍ گٔے تباہ۔ بہٕ کَرٕ تۄہہِ پُلیٖسَس فون، گۄڈٕ۔ او بایا۔ بہٕ کَرٕ تٔتی جیلَس منٛز۔ أسۍ گٔے تباہ۔ أسۍ کیٛاہ کَرو؟ اَسہِ کیٛاہ کوٚر یار؟ ہے، فون مےٚ کَر اور۔ ہے، ووٚن مےٚ زُو فون مےٚ کَر۔ ہے، فون مےٚ کَر، ووٚن مےٚ زُو پَنُن۔ صاحب، اَسہِ لٔج نہٕ گاڈٕ کِہیٖنۍ، وجہ کیٛاہ گوٚو اَسہِ؟ وٕچھ، وٕچھ حالَس کَر نظر۔ صاحب، مےٚ اوس باسان أسۍ کھولو چوکی، أسۍ کَرو پرٛٲنۍ کیس حظ درٕج۔ نہ، چوکی چھُنہٕ ضروٗری کھولٕنۍ، وٕچھ ژٕ کَر نظر حالَس۔ ہے صاحب، کھولو حظ۔ وٕچھ ژٕ، ووٚنمَے نا، وٕچھ۔ ژٕ تہِ حظ مٔکرِس پیوٚمُت، اَدٕ حظ کینٛہہ نہ چھُنہٕ۔ او، وٕچھ کَر نظر۔ ہیلو۔ آ۔ کَتھ جایہِ گوٚو قتل؟ أتی روز، أسۍ وٲتۍ، یِتھَے پٲٹھۍ بیٚہہ، یِتھَے پٲٹھۍ۔ آے کیٛاہ چھا، آے بیٚہہ ژٕ أتی، ہے أتی صاحب، بیٚہہ۔ دٔلیٖل کیٛاہ صاحب؟ آ، قتل آسہِ گوٚمُت، کُس قتل آسہِ مورمُت؟ ہاے، افسوٗس۔ کھس رکشکس، کڑ رکشک، کڑ رکشک، کھس جلدی، کھس جلدی۔ No, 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 no. کھس، چلا، چلا، چلا۔ رکشکس تیٖلٕے چھا؟ جلدی، جلدی۔ صاحب، قتل کتھ جایہِ گوٚو؟ جلدی، قتل ہا گوٚو۔ کتھ جایہِ صاحب؟ ہے، لُکن صاحب، مےٚ لگہِ چاہتا چلاو، دوبارہ چلاو۔ ہے، صاحب، یہِ یورٕ پکان صاحب۔ صاحب، یہِ چھُ وَنان چوکہِ منٛز کوٚر کیس صاحب، صاحب۔ صاحب، ہے صاحب، اَسہِ گوٚو دۄہ ژھانٛڈان، قتل کَتھ ایریاہَس چھُ گوٚمُت؟ صاحب۔ ہے صاحب، ہے صاحب، اَسہِ گوٚو دۄہ ژھانٛڈان، قتل کَتہِ چھُ گوٚمُت؟ ہے صاحب، لوٚت صاحب۔ محل چھُ جمع۔ پُلیٖس، پُلیٖس۔ اے، موٗد، پُلیٖس تہِ آو، ہے۔ یِمن کر تھپھ، یِمن کر تھپھ، ہے۔ ہے، ہے، شاہ احمد۔ اَسہِ نہ حظ کوٚر نہٕ کِہیٖنۍ۔ ہے، قتل کٔمۍ کوٚرمُت؟ اَسہِ حظ کوٚر نہٕ کِہیٖنۍ تہِ۔ صاحب، قتل کوٚر۔ ہے، صاحب، اکھ مِنٹ، ہے، صاحب، قتل حظ ژےٚ کیٛاہ کوٚرُتھ حظ؟ ہے، صاحب، کُمیر۔ ہے، صاحب، ہے، صاحب۔ صاحب، یہِ حظ گٔے ژےٚ۔ صاحب، یہِ گٔے ژےٚ، یہِ گوٚو مےٚ۔ یہِ پونٛسہٕ ہے، صاحب، تھپھ کر حظ۔ ہے، صاحب، مےٚ چھِ لڑٲے۔ ہے، مےٚ نہ چھِ لڑٲے نہٕ کینٛہہ۔ تُہۍ کَس حظ؟ تھپھ کر حظ۔ ہے، قتل کٔمۍ کوٚرمُت؟ ہے، قتل۔ معصوم۔ ژےٚ چھُے گواہ ترُن، بیٚنیا۔ ژےٚ چھُے ترُن گواہ۔ یہِ چھِ۔ No, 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 no. چلو، چلو۔ جلدی۔ یہِ کرو پوسٹ مارٹم صاحب۔ پکان سا کرو تٔتی پوسٹ مارٹم۔ تُلِو نہِ۔ شاباش۔ تُلِو۔ تُلِو، برنو رکشہ گٔژھِتھ۔